السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ کُنہِ تہِ فرقس سۭتۍ وابستگی تھاوان چھِو، یہِ ویڈیو کٔرۍزیو نہٕ ہرگز تہِ سکِپ کِہیٖنۍ۔ ویڈیو وٕچھزیو لاسٹس تام ضروٗر اور ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ یہِ ویڈیو چھُ ہر أکِس انسان سٕنٛدِ خٲطرٕ واریاہ زیادٕ ضروٗری۔ ہمیشہ پننِس سماجس منٛز تِم ویڈیوز شیئر کران، ییٚمہِ سۭتۍ سماجس منٛز صرف فتنہٕ تہٕ فساد برپا سپدان چھُ۔ وٕنکیٚنس چھِ مےٚ تۄہہِ سۭتۍ اکھ لۄکٕٹ ویڈیو کلپ شیئر کرٕنۍ، یُس ویڈیو کلپ میٖر واعظ صٲبُن ویڈیو کلپ چھُ، یتھ منٛز یہِ بیان چھِ کران توحید اور یُس تہِ کُنہِ فرقس سۭتۍ وابستگی چھِ تھاوان اور تٔمِس کِتھ پٲٹھۍ پزِ توحیدٕچ دعوت دِنۍ۔ اگر تُہۍ واقعی یژھان چھِو سماجس منٛز گوٚژھ نہٕ کانٛہہ تہِ فتنہٕ تہٕ فساد برپا سپدُن کِہیٖنۍ، تیٚلہِ وٕچھزیو یہِ ویڈیو لاسٹس تام ضروٗر تہٕ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ ؤلِو گۄڈٕ کرٕ بہٕ تۄہہِ سۭتۍ یہِ لۄکٕٹ ویڈیو کلپ شیئر تہٕ مزید کتھ کرو أسۍ ویڈیو کِس لاسٹ حصس منٛز۔ للہ والحکم للہ۔ زمین خدایہِ سٕنٛز، لُکھ خدایہِ سٕنٛدۍ، مخلوقات خدایہِ سٕنٛدۍ۔ اتھ خدایہِ سٕنٛدٮ۪ن مخلوقاتن پٮ۪ٹھ گژھِ خدایہِ سُنٛد نظام آسُن، قرآن امپلیمنٹ آسُن۔ کیٛاہ حض چھُ ونان؟ یہِ گوٚو جماعت اسلٲمی۔ وَإِنَّ إِلْيَاسَ لَمِنَ الْمُرْسَلِينَ۔ یاد تھٲوزیو کائناتس منٛز بسن والیو مسلمانو، یُس الیاس علیہ السلام اوس، یہِ اوس مرسلو منٛز۔ قال لقومه ألا تتقون۔ ییٚلہِ تٔمۍ ووٚن پننِس قومس، تقوہٕچ وتھ کٔرِو اختیار، ماہ رمضان چھُ یِنہٕ وول، لعلکم، کیازِ؟ تاکہِ تُہۍ بٔنِو پرہیزگار، تاکہِ تُہۍ بٔنِو تقوی شعار، تاکہِ تُہۍ بٔنِو خدایس کھوژن وٲلۍ۔ ہے، ژٕ وۄکھ 20 شپرنہِ کِنہٕ ٲٹھ؟ ژٕ کتھ سۭتۍ لوٚگُکھ؟ لڑایہِ سۭتۍ۔ ژےٚ گژھی تقوی حٲصِل؟ ؤنِو حض۔ صُبحٲے پرو حض نٮ۪ماز سُلے کِنہٕ ژیٖرۍ پہن پرو؟ ییٚلہِ ژٕ أتھۍ فتنس سۭتۍ لوٚگُکھ، تقوی کتہِ گژھِ حٲصِل؟ پٲدٕ۔ افتراق کٔرٕکھ پٲدٕ۔ ژےٚ گژھی تقوی حٲصِل؟ تقوی چھُنہٕ فتنو سۭتۍ گژھان حٲصِل۔ امہِ سۭتۍ چھُ وقت گژھان ضایع۔ امہِ سۭتۍ چھُ اُمت مسلمُک ایمان خطرس منٛز پٮ۪وان۔ چھُنہٕ بیٚکِس مولوی صٲبس دستار والُن کینٛہہ، اتہِ چھُنہٕ بیٚکِس مولوی صٲبس فتوا دیُن کینٛہہ۔ وٕچھزیو ماہ رمضان، تُہۍ وٕچھزیو اتھ منٛز کۭتۍ لُکھ چھِ پنُن وقت ضایع۔ اگر دٔسِل دپہِ ہے چھانس نسا چھُنہٕ کٕہٕنۍ کنٹریبیوشن، یہِ چھا صحیح ونان کِنہٕ غلط؟ یِتھے پٲٹھۍ چھُ اسلام۔ ییٚلہِ اکہِ تنظیٖمُک بیٚکِس تنظیٖم کِس فتوا دی، بٕے یوت چھُسے صحیح، یہِ چھا صحیح ونان کِنہٕ غلط؟ یہِ چھُ غلط ونان، آوُٹ رایٹلی ریجیکٹڈ۔ ییٚلہِ از توحید کانٛہہ وَنہِ، دَپان، یہِ گوٚو اہل حدیث۔ تی چھُ حض اَسہِ تصور؟ یہِ اَدلیُک ؤنۍتَن، پوٗرٕ ؤنۍتَن تصور۔ یُس عشقِ رسول جناب محمد صلی اللہ علیہ وسلم وَنہِ، أمِس وَنان بریلوی۔ ڈِوایڈ گوٚو یہِ۔ اگر وۄنۍ اہل حدیث کرِ ہے توحید زِ اوٚڑُے چھا وَنان، پوٗرٕ چھا وَنان، أتھۍ پٮ۪ٹھ کرِ ہے کٲم، باقین دِیہِ ہے نہٕ فتوا کینٛہہ، سُہ اوس نہٕ ٹھیٖک کنٹریبیوشن۔ بریلوی کرِ ہے پننِس باقین فتوا دِنہٕ ورٲے، جماعت اسلٲمی وول کرِ ہے باقین فتوا دِنہٕ ورٲے، شیعہ کرِ ہے باقین فتوا دِنہٕ ورٲے، تقسیٖم کار کِس بُنیادس پٮ۪ٹھ۔ تیٚلہِ اوس نہٕ حض یہِ رحمت؟ ییٚلہِ فتوا بٲزی، ییٚلہِ مےٚ دٔچھنِس اَتھس کٮ۪تھ قلم روٚٹ، کھوورِس اَتھس کٮ۪تھ کاکُد روٚٹ، پتہٕ دیُت مےٚ کُفرُک فتوا، پتہٕ دیُت مےٚ مُشرِکُک فتوا، پتہٕ دیُت مےٚ گُستاخُک فتوا، پتہٕ دیُت مےٚ کم کم فتوا دِتۍ مےٚ، یہِ کاکد تہٕ قلم کٔرۍتو بنٛد خۄدا رٔچھِنۍ، خۄدا را۔ یہِ کٔرۍتو بنٛد۔ تُہۍ وٕچھِو اورٕ کُس سہلاب چھُ۔ ییٚلہِ أسۍ پانہٕ ؤنۍ ہوٚت اَتھ سہلابس کُس حض کرِ مُقابل؟ الیاس علیہ السلامن فرمو پننِس قومس، اذ قال لقومه ألا تتقون، اے میانہِ قوم، تقوہٕچ وتھ کٔرِو اختیار۔ اگر تُہۍ یتھ ویڈیوس متعلق کانٛہہ تہِ راے چھِو یژھان دِنۍ، سُہ دیٖزیو کمنٹ باکسس منٛز ضروٗر تہٕ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تہٕ دِیِو اَسہِ وٕنکیٚنس اجازت، بیٚیہِ کُنہِ ویڈیوس منٛز کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔